السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یُس زن راتھ ٹنٛگمرگہِ منٛز واقعہ آیو پیش، یتھ منٛز زن أکۍ ماجہِ ٲسۍ پنٕنۍ زٕ شُرۍ تھٲومٕتۍ شیڈس منٛز گرِ تہٕ پانہٕ ٲس درٛامٕژ سۄ مارکیٹ سبزی اننہِ۔ تمہِ پتہٕ یُتھُے یہِ موج واپس گرٕ چھِ واتان تہٕ یہِ چھِ وٕچھان کہِ أہنٛدِس شیڈس چھُ نار لوٚگمُت تہٕ أہنٛدۍ یِم زن دۄشوے بچہِ چھِ، تِم چھِ زِندے اتھ شیڈس منٛز دزان، یتھ منٛز زن 23 ؤرِش مِنہا جان تہٕ 4 رٮ۪تن ہُنٛد مُنتظر اوس۔ اتھ نارس منٛز گٔے یِمن دۄشوٕنی بچن ہٕنٛز ڈیتھ۔ تہٕ وۄنۍ چھِ یِمن دۄشوٕنی معصوٗم بچن ہٕنٛز اکھ ویڈیو کلپ سوشل میڈیاہس پٮ۪ٹھ واریاہ تیزی سان وائرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو یتھ ویڈیوس منٛز برونٛہہ کُن مزید کتھ۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، وۄنۍ کرو أسۍ یِمن دۄشوٕنی بچن ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا تہٕ بیٚیہِ دِیِن یِہنٛدِس مٲلِس ماجہِ صدمہٕ برداشت کرنُک توفیق۔ سون یہِ ویڈیو یوٚتام، مگر کومنٹن منٛز کٔرزیو تُہۍ یِہنٛدِ خٲطرٕ دُعا ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔